باقین قومن پٮ۪ٹھ آسہٕ روزٕ فرض۔ اور یِتھے پٲٹھۍ کٔر رۄبن یتھ اُمتِ محمد صلی اللہ علیہ وسلم پٮ۪ٹھ روزٕ فرض۔ مگر فرموو رسول اللہ صلی اللہ علیہ وسلم، اگر باقین قومن پٮ۪ٹھ یِتھ پٲٹھۍ رۄبن آسہِ روزٕ فرض کٔرمٕژ، تِتھے پٲٹھۍ کٔر رۄبن اُمتِ محمد صلی اللہ علیہ وسلم، میٲنِس اُمتس پٮ۪ٹھ، فرموو رسول، تِتھے پٲٹھۍ کٔرِکھ میٲنِس اُمتس پٮ۪ٹھ تہِ روزٕ فرض۔ یِتھ پٲٹھۍ تِمن اوس روزٕ روزُن، یِتھے پٲٹھۍ چھُ میٲنِس اُمتس تہِ روزٕ روزُن۔ مگر فرمووُکھ، اگر میٲنِس اُمتس دِژ اللہ تعالیٰ ہن یِتھ پٲٹھۍ باقین قومن دیُتُن یِمن روزن ہُنٛد جزا، یِمن روزن ہُنٛد ثواب کوٚرنکھ عطا، یِتھے پٲٹھۍ کرِ میٲنِس قومس تہِ یِمن روزن ہُنٛد جزا عطا۔ مگر تمہِ جزا علاوٕ کرِ اللہ تعالیٰ پانٛژھ تِتھۍ جزا عطا، یِتھۍ جزا نہٕ تِمن قومن عطا ٲسۍ آمٕتۍ کرنہٕ۔ پانٛژھ خوٗبی کرِ بیان رسول اللہ، پانٛژھ جزا کرِ بیان رسول اللہ، پانٛژھ تِتھۍ ثواب کرِ بیان رسول اللہ صلی اللہ علیہ وسلم، ییٚمہِ قٕسمُک ثواب نہٕ باقین قومن، بلکہ خصوٗصی طور آو کرنہٕ اُمتِ محمد صلی اللہ علیہ وسلم ثواب۔ فرمو، عن أبي هريرة رضي الله تعالى عنه قال، قال رسول الله صلى الله عليه وسلم: أعطيت أمتي خمس خصال في رمضان۔ فرمو، پانٛژھ خصلت آیہِ، پانٛژھ خوٗبی آیہِ عطا کرنہٕ میٲنِس اُمتس یتھ ماہِ رمضان کِس بارس اندر۔ لم تؤتهن أمة قبلهم، یِم نہٕ برونٛٹھمٮ۪ن قومن عطا آسہٕ آمژٕ کرنہٕ کینٛہہ، یِم تۄہہِ برونٛہہ قوم ٲسۍ، تِمن ٲس نہٕ امہِ قٕسمٕکۍ پانٛژھ خصوٗصیات آمژٕ کرنہٕ کینٛہہ، صرف آیہِ میٲنِس اُمتس عطا کرنہٕ۔ خلوف فم الصائم أطيب عند الله من ريح المسك۔ فرمووُکھ، اکھ گۄڈٕنِچ خصوٗصیت میٲنِس اُمتس، میانہِ اُمت کٮ۪ن روزدارن یہِ، یۄس نہٕ باقٕے کُنہِ قومس ٲس عطا آمٕژ کرنہٕ، سۄ گٔے یہِ کہِ یُس میانہِ اُمتُک روزدار آسہِ، یس أمِس روزدارس ٲسہٕ منٛز بدبوٗ نیرِ، یس أمِس خٲلِص میادٕ پٮ۪ٹھ مُشُک کھسہِ، پانس آسہِ نہٕ أمِس سُہ مُشُک پسنٛد کینٛہہ۔ انسانس ییٚلہِ خٲلی چھُ میادٕ گژھان دُپہرس، دُپہر پتہٕ، ییٚلہِ أمِس خٲلی چھُ میادٕ گژھان، اَمہِ پتہٕ چھُ اکھ مُشُک کھسان اَمہِ خٲلی میادٕ پٮ۪ٹھ، یُس مُشُک نہٕ اِنسان پانہٕ تہِ چھُ برداشت کران، پانس تہِ چھُ یہِ مُشُک چھُنہٕ پسنٛد، اِنسان پنُن مُشُک تہِ کران پسنٛد کینٛہہ، پننہِ یہِ خٲلی میادُک مُشُک چھُنہٕ اِنسان پسنٛد کران کینٛہہ، یوٗتاہ چھُ اَتھ بدبوٗ آسان۔ فرموو رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ أمِس میٲنِس اُمتِیَس، یُس میون اُمتی آسہِ، تَمہِ پتہٕ آسہِ روزدار روٗدمُت رۄب سٕنٛدِ رضا خٲطرٕ، أمِس یُس خٲلی میادٕ پٮ۪ٹھ خٲلی ٲسہٕ منٛز یہِ بدبوٗ نیرِ، ظٲہِرن آسہِ یہِ بدبوٗ، تِکیٛازِ اِنسان آسہِ نہٕ یہِ مُشُک کران پانہٕ پسنٛد کینٛہہ۔ فرمووُکھ، رۄبس آسہِ تیوٗتاہ یہِ مُشُک پسنٛد، یِم تہِ جنتس منٛز اعلیٰ سے اعلیٰ تریٖن خوشبوٗ آسن، تِمن تمام خوشبوٗوو کھۄتہٕ آسٮ۪کھ زیادٕ یِہوٚے مُشُک پسنٛد۔ گۄڈٕنِچ خصوٗصیت۔ دوٚیِم خصوٗصیت فرموو رسول اللہ صلی اللہ علیہ وسلم، وتستغفر لهم الحيتان حتى يفطروا۔ فرموو، یِم میانہِ اُمتٕکۍ روزدار آسن، اکھ آسن یِم پننہِ خٲطرٕ پانس مغفرت منگان، بلکہ یہِ اکھ گوٚو یِہُنٛد مغفرت یِم پننہِ خٲطرٕ پانس منگان، مگر بیٚیہِ آسن یِہنٛدِ خٲطرٕ سمندر چہِ گاڈٕ تہِ مغفرتُک دعا کران۔ یِم سمندرس منٛز گاڈٕ آسن، یِم گاڈٕ تہِ آسن دعا کران روزدارن خٲطرٕ، مگر کمن روزدارن؟ یِم آسن اُمتِ جناب محمدی عربی۔ کیٛازِ روزدار ٲسۍ نا باقین قومن؟ رۄب چھُنہ کران بیان، تۄہہِ پٮ۪ٹھ آیہِ ماہِ رمضان چہِ روزٕ فرض کرنہٕ، مگر یِم چھِنہٕ تۄہے یوت پٮ۪ٹھ فرض کینٛہہ، یِم آسہٕ باقین قومن پٮ۪ٹھ تہِ فرض۔ اور وۄنۍ ییٚلہِ جزہُک موقعہٕ آیہِ، جزا دی اللہ تعالیٰ یِتھے پٲٹھۍ، یِتھ پٲٹھۍ تۄہہِ دی جزا، تِتھے پٲٹھۍ دی باقین قومن تہِ جزا۔ مگر پانٛژھ جزا چھِ تِم، پانٛژھ خوٗبی چھِ تِم، یِم نہٕ تِمن قومن آسہٕ کینٛہہ، تِم چھِ یتھ قومس۔ گۄڈٕنیُک کیٛاہ چھُ؟ یۄس اِنسانس، یُس روزدارس یہِ بدبوٗ کھسان چھِ أمِس خٲلی میادٕ پٮ۪ٹھ، یُس نہٕ اِنسان پانہٕ چھُ پسنٛد کران کینٛہہ، اللہ تعالیٰ چھُ یہِ مُشُک تمام جنتہٕ کیو مُشکو کھۄتہٕ زیادٕ۔ دوٚیِم، کہِ أہنٛدِ خٲطرٕ چھُ سمندر چہِ گاڈٕ تہِ مغفرتُک دعا کران۔ ويزين الله عز وجل كل يوم جنته، ثم يقول: يوشك عبادي الصالحون أن يعفوا عنهم المؤنة ويثمروا إليك۔ فرماوان، یُس تہِ کانٛہہ دۄہ یِوان چھُ، اَمہِ ماہِ رمضانُک دۄہ یُس تہِ یِوان چھُ، ییٚمہِ دۄہ ژٔنٛدٕر نیران چھُ، اللہ تعالیٰ چھُ خوب سے خوب تر جنت سجاوان۔ پرٛٮ۪تھ دۄہ چھُس نٔوٕے نٔوٕے شان عطا جنتس کران۔ جنتس چھُ پرٛٮ۪تھ دۄہ سجاوان۔ سۭتۍ چھُس ونان، اے جنت، اے جنت، ہُشار خبردار روز، اے جنت، ژٕ روز خبردار۔ عنقریب واتہِ ژےٚ نِش، عنقریب واتہِ، اے جنت، ژےٚ منٛز واتہِ میون سُہ روزدار بندٕ، ییٚمۍ سختی تُج دُنیاہس اندر، روزٕ تھٲیِتھ ییٚمۍ تکلیف کوٚر برداشت میانہِ رضا خٲطرٕ۔ اور عنقریب واتہِ سُہ جنت ژےٚ منٛز، بہٕ چھُس ژےٚ توے سُہ زینت کران عطا، توے چھُس سجاوان، تاکہ ژےٚ منٛز واتہِ امتی جناب محمد رسول اللہ، تٔمۍ آسہِ میانہِ خٲطرٕ تُلمُت تکلیف۔ فرموو، ترٛیٚیِم خصوٗصیت۔ ژوٗرِم خصوٗصیت فرماوان رسول اللہ صلی اللہ علیہ وسلم، وتصفد إليه مردة الشياطين۔ فرموو، بیٚیہِ چھُ اللہ تعالیٰ بیٛاکھ خصوٗصیت، ژوٗرِم خصوٗصیت فرموو رسول اللہ صلی اللہ علیہ وسلم، ژوٗرِم خصوٗصیت چھِ میٲنِس اُمت، میانہِ اُمت کٮ۪ن روزدارن یہِ کہِ یِہنٛدِ خٲطرٕ چھُ ماہِ رمضانس منٛز شیطان سٕنٛدۍ دروازٕ یِوان بنٛد کرنہٕ، شیطان یِوان بنٛد کرنہٕ، تاکہِ شیطان ماہِ رمضانس منٛز واتہِ نہٕ میون اُمتی تِمن بُرٲیین نزدیٖک، یِمن بُرٲیین نزدیٖک غیر رمضانس چھُ واتان۔ یعنی یِم بُرٲیی انسان سٕنٛدۍ ٲسۍ، اُمتی سٕنٛدۍ ٲسۍ، باقٕے بُرٲیی باقین رٮ۪تن گژھان، باقین 8 رٮ۪تن گژھان، تِمن بُرٲیین نزدیٖک گژھِ نہٕ ماہِ رمضانس میون اُمتی کینٛہہ، تِکیازِ شیطان چھُ آمُت تُہنٛدِ خٲطرٕ آز بنٛد کرنہٕ۔ اور پوٗنٛژِم خصوٗصیت فرماوان جناب محمد رسول اللہ صلی اللہ علیہ وسلم، فلا يخلص فيه إلا ما كانوا يخلصون إلى في غيره ويغفر لهم في آخر ليلة۔ فرموو، ییٚلہِ ماہِ رمضانٕچ ٲخری راتھ چھِ آسان، ییٚلہِ ماہِ رمضانٕچ ٲخری راتھ واتان چھِ، اللہ تعالیٰ چھُ أمِس میٲنِس اُمتِس مغفرتُک اعلان کران۔ پوٗنٛژِم خصوٗصیت، ییٚلہِ ماہِ رمضانُک ٲخری شب چھُ آسان، یہِ کُس شب؟ یہِ چھُ عیٖد ہُنٛد شب۔ دۄہس آسہِ عرفہٕ، صُبحس آسہِ، یُس یہِ راتھ چھُ منٛزٕ، اتھ کیٛاہ وَنو؟ عیٖد ہُنٛد شب۔ یُس عیٖد ہُنٛد شب، فرمووُکھ، یۄس ماہِ رمضانٕچ ٲخری راتھ۔ فرمووُکھ، عیٖد ہُنٛد شب، یُس ٲخری راتھ چھِ، فرمووُکھ، اَمہِ رٲژ کیٛاہ چھُ اللہ تعالیٰ مغفرتُک اعلان چھُ کران ربِ کائنات۔ میٲنِس اُمتس، میٲنِس اُمتس چھُ مغفرتُک اعلان کران۔ فرماوان، قيل يا رسول الله صلى الله عليه وسلم، أهي ليلة القدر؟ صحابو ییٚلہِ صحابیو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، کیٛاہ یہِ چھا لیلۃ القدر؟ یہِ چھا سۄے راتھ یتھ ربن فرموو، ليلة القدر خير من ألف شهر؟ یہِ شب چھُ 1000 رٮ۪تہٕ کھۄتہٕ بہتر تفضیل شب۔ یہِ چھا تٔتھۍ شبس متعلق فرموو رسول اللہ صلی اللہ علیہ وسلم، قال لا۔ فرمووُکھ، نہ، نہ، شب قدر گٔے الگ۔ شب قدر گٔے؟ لا، شب قدر گٔے الگ شب۔ تتھ چھُ 1000 رٮ۪تہٕ کھۄتہٕ بہتر تفضیل راتھ چھِ سۄ شب۔ مگر یہِ چھُ بدل، یہِ چھُ ٲخری راتھ ماہِ رمضانٕچ۔ یہِ چھُ نہٕ شب قدر کینٛہہ۔ ولكن العامل إنما يوفى أجره إذا أنجز عمله۔ فرموو، کیٛازِ رۄب سُنٛد قٲعدٕ چھُناہ، قٲعدٕ کُلی چھُناہ، اگر اَسہِ تہِ کانٛہہ کامہِ آسہِ، اگر اَسہِ تہِ کانٛہہ مٔزوٗرۍ آسہِ، ییٚلہِ تٔمِس ٲخری دۄہ چھُ آسان، أسۍ چھِ تٔمِس ہفتٕچ مٔزوٗرۍ کران عطا۔ اگر ہفتس آسہِ کامہِ آمُت، ہفتہٕ کہِ دۄہ ٲخری برٛٮ۪سوار یۄس آسان چھِ، اَمہِ دۄہ چھِ أسۍ تٔمِس ہفتٕچ مٔزوٗرۍ دِوان۔ اگر رٮ۪تہٕ پٲٹھۍ کانٛہہ روٚٹمُت آسہِ، یُس ٲخری دۄہ آسہِ رٮ۪تُک، أمِس چھِ أسۍ رٮ۪تُک معاوضہٕ دِوان، أمِس چھِ أسۍ رٮ۪تٕچ مٔزوٗرۍ دِوان۔ یِتھَے پٲٹھۍ یِہوٚے معاملہٕ چھُ رۄب سُنٛد تہِ۔ ییٚلہِ ہفتن تہٕ ییٚلہِ دۄہس راتس عبادت کران سُہ، اتھ ماہِ رمضانس دۄہس تھاوان روزٕ، راتس کران قیام رۄب سٕنٛدِ رضا خٲطرٕ۔ ییٚلہِ ٲخری راتھ چھِ واتان، رۄب چھُ پننٮ۪ن فرشتن ونان، اے میانیو فرشتو، مےٚ ؤنۍتو تٔمِس شخصس مُتعلق کیٛاہ تۄہہِ خیال، ییٚمۍ شخصن پننِس مٲلکس نِش کٲم آسہِ کٔرمٕژ اور وۄنۍ ووت تٔمِس چھُٹی ہُنٛد وقت، وۄنۍ ووت تٔمِس چھُٹی ہُنٛد دۄہ، تٔمِس کیٛاہ پزِ دیُن؟ فرماوان فرشتن ٲسۍ کران، اے سانہِ رۄبا، تٔمِس پزِ یی، تٔمِس پزِ پوٗرٕ پوٗرٕ مٔزوٗرۍ دِنۍ۔ یۄس تٔمۍ کٲم کٔرمٕژ آسہِ، یُس تٔمۍ کٲم کٔرمٕژ آسہِ، تتھ پزٮ۪س پوٗرٕ پوٗرٕ معاوضہٕ دیُن۔ رۄب چھُ فرماوان، یہِ چھُ بیٚیِس حدیثس اندر، رۄب چھُ فرماوان، اے میانیو فرشتو، تیٚلہِ روٗزِو گواہ، یِمو میانہِ رضا خٲطرٕ دۄہس تھٲیہِ روزٕ، یِمو میانہِ رضا خٲطرٕ شامس راتس کوٚر قیام اللیل، اور تُہۍ روٗزِو گواہ، تِہنٛدٮ۪ن سارنٕے گۄنہن کوٚر مےٚ مغفرت۔ یا اللہ، اصل بہشت۔ یا اللہ، کرکھ نہٕ یتھ جماعتس منٛز۔ یا اللہ، کرکھ نہٕ اجتماع۔ تہٕ غرض میانیو عزیزو، یہِ چھُ مغفرت، یِم چھِ مغفرت قیام، یِم چھِ تِتھۍ مغفرت قیام۔ دۄہس ییٚمۍ پٔزۍ پٲٹھۍ روزٕ آسہِ تھوٚومُت، نہ پٔزۍ پٲٹھۍ روزٕ تھوٚومُت آسہِ، اور راتس آسن کوٚرمُت قیام، قیام اللیل آسن کوٚرمُت، فرموو رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، ییٚمۍ پٔزۍ پٲٹھۍ دۄہس آسہِ تھوٚومُت روزٕ، راتس آسن کوٚرمُت قیام، یہِ نہ گژھِ نہٕ تٔمِس ضایع، بلکہ یہِ لگٮ۪س بکار تمہِ دۄہ، ییٚمہِ دۄہ تمام عاشق لگس۔ تہٕ گُزٲرِش چھم تمام دوستن کہ یتھ مسجد پاکس کٔرۍزیو بس کٔرِتھ مدد، اللہ تعالیٰ کَرِ تُہُنٛد خانہ آباد۔ تِکیٛازِ یتھ چھُ واریاہ خرچہٕ لوٚگمُت، تۄہہِ چھُ معلومٕے۔ تہٕ بیٚیہِ تھٲیِن اللہ تعالیٰ تِمن تہِ آباد، یِمو اتھ منٛز تگدل کٔر، قدمے، سخنے، زخمے، ییٚمہِ طریٖقہٕ یِم مدد کوٚر، اللہ تعالیٰ کٔرِن تِمن تہِ آباد۔ تِہنٛدِ خٲطرٕ تہِ کرو دُعا ٲخرس پتہٕ۔ تہٕ گُزٲرِش چھم گۄڈٕنیتھٕے، یتھ کٔرۍزیو بھرپوٗر مدد مسجد پاکس، اللہ تعالیٰ کَرِ تُہُنٛد خانہ آباد۔ صلى الله عليك يا رسول الله، وسلم عليك يا حبيب الله، صلى الله عليك يا رسول الله، وسلم عليك يا حبيب الله۔ یِم دوست چھِ آمٕتۍ پناہ گنڈ پٮ۪ٹھ۔ یِمن چھُ چلان ٹرسٹ خواجہ غریب نواز ٹرسٹ۔ اور یِم چھِ آمٕتۍ چندٕ جمع کرنہٕ خٲطرٕ، یِم تہِ وۄتھن، تِمن کینٛژھا ہُہ باسہِ، یہِ کینٛژھا تۄہہِ ہُہ باسہِ، یِمن کٔرۍزیو بھرپوٗر مدد۔ اللہ تعالیٰ کَرِ تُہُنٛد خانہ آباد۔ تہٕ بہرحال، چھانا پوش گژھِ بدل مسلہٕ، کر بدل۔ ٲخرس پٮ۪ٹھ تِم چھِنہٕ چندٕ جمع کرنہٕ خٲطرٕ آمٕتۍ کینٛہہ، تِم چھِ بدل اعلان، تہٕ سُہ کرو ٲخرس پٮ۪ٹھ انشاءاللہ۔ تہٕ بہرحال میانیو عزیزو، ییٚمۍ پٔزۍ پٲٹھۍ رۄب سٕنٛدِ رضا خٲطرٕ آسہِ روزٕ تھوٚومُت اور راتس منٛز آسن قیام کوٚرمُت، یہِ روزٕ، یہِ قیام، یہِ لگٮ۪س بکار تمہِ دۄہ، ییٚمہِ دۄہ أمِس انسانس تمام عاشق مۄکلن۔ ییٚمہِ دۄہ آمٕتۍ تمام عاشق، دُنیہٕچ عاشق، دُنیہٕچ عاشق، دُنیہکِس کٲنٛسہِ شخصس پٮ۪ٹھ عاشق آسہِ۔ ییٚلہِ یِم عاشق مۄکلنس، تَمہِ ساتہٕ آسہِ سُہ عاش باقٕے۔ اگر پٔزۍ پٲٹھۍ آسہِ رۄب سٕنٛدِ رضا خٲطرٕ روزٕ تھوٚومُت، یا آسہِ قیام اللیل کوٚرمُت، توے فرموو رسول اللہ صلی اللہ علیہ وسلم، عن عبد الله بن عمر رضي الله تعالى عنه أن رسول الله صلى الله عليه وسلم قال: الصيام والقرآن يشفعان للعبد۔ فرموو، ییٚلہِ قیامت سپدِ برپا، ییٚلہِ قیامت سپدِ برپا، فرمووُکھ، ماہِ رمضان یِیہِ، بیٚیہِ یِیہِ قرآن مجید، یِم دۄشوے کرن أکِس بندس سفٲرِش۔ یِم کرن سفٲرِش، یِم کرن سفٲرِش دربارگاہِ حضرت اللہ جل شانہ۔ يشفعان للعبد، يقول الصيام أي ربي۔ فرموو، گۄڈٕنیتھ واتہِ ماہِ رمضان۔ تُہۍ تھٲیِو مےٚ کُن خیال۔ گۄڈٕنیتھ واتہِ ماہِ رمضان۔ ماہِ رمضان تہٕ قرآن، یِم یِن کٔمِس نِش؟ رۄبس نِش۔ أکِس بندس کرن سفٲرِش۔ أکِس بندس کرن سفٲرِش۔ مگر ونن کیٛاہ؟ فرموو، الصيام، صیام گژھِ کھڑا۔ کیٛاہ ونہِ؟ يقول الصيام أي ربي، رۄبس نِش ییٚلہِ کھڑا گژھِ، أمِس کرِ عرض، إني منعته الطعام والشهوات بالنهار۔ اے میانہِ رۄبا، بہٕ چھُسے ماہِ رمضان، بہٕ چھُسے ماہِ رمضان، مےٚ تھوٚوُے یہِ چون بندٕ دۄہس فاقے، أمِس دیُتُے نہٕ مےٚ کھٮ۪نہٕ چٮ۪نہٕ کینٛہہ، بیٚیہِ تھوٚو مےٚ شہواتو نِش تہِ پتھ۔ یہِ تھوٚو مےٚ، گوٚو روزدٲری چھُنہٕ ناو یہِ تہِ سۭتۍ کہِ أسۍ تھاوو کھیوٚن چیوٚن، یِژٕے چھا روزدٲری؟ روزدٲری چھا یِژٕے؟ اَتٮ۪ن چھُنہٕ فِکرِ تران۔ اکھ حض تھوٚو مےٚ یہِ روزدار صبح پٮ۪ٹھ شام تام، أمِس کوٚرُے مےٚ منع، یہِ روٚٹُے مےٚ پتھ کھٮ۪نہٕ چٮ۪نہٕ نِش۔ بیٚیہِ حض روٚٹُم پتھ شہواتو نِش، بُرٕ کامیو نِش تہِ روٚٹُم پتھ۔ فاشفعني فيه۔ اے میانہِ رۄبا، مےٚ دِ تَتھ اجازت، بہٕ کرٕ ہا أمِس شفاعت۔ دپان نبی صٲب کرے شفاعت، مگر ماہِ رمضان کرے شفاعت۔ نبی صٲب چھُ، نبی صٲب کرے شفاعت، اتھ منٛز چھِ لڑٲے۔ مگر فرموو تٔمی رسول کریم صلی اللہ علیہ وسلم، فرموو ماہِ رمضان کرے۔ ماہِ رمضان کرِ شفاعت۔ فاشفع لی، میانہِ رۄبا، مےٚ تہِ اجازت، بہٕ کرٕ شفاعت۔ ویقول القرآن، دوٚیِم گژھِ کھڑا قرآن۔ قرآن تہِ کیٛاہ وَنہِ؟ ویقول القرآن منعته النوم باللیل۔ اے میانہِ رۄبا، بہٕ چھُسے قرآن مجید، مےٚ تھوٚو چون یہِ بندٕ، ییٚمۍ دۄہ تھٲیہِ روزٕ، یُتھُے راتھ ووت، یُتھُے افطار کوٚرُن، مےٚ دیُت نہٕ چٲنِس بندس شۄنٛگنہٕ کینٛہہ، مےٚ دیُتُس نہٕ لِفٹ تل اژنہٕ کینٛہہ، مےٚ دیُتُس نہٕ خوابگاہن منٛز یہِ راتھ گُزارنہٕ کینٛہہ، بلکہِ مےٚ تھوٚو کھڑا، مےٚ دیُتمس نہٕ شۄنٛگنہٕ کینٛہہ، بلکہِ کرنووُم راتس تلاوتِ کلام اللہ۔ یعنی مےٚ کرنوو یہِ، مےٚ پرنوو نمازِ تراویح۔ تراویحس منٛز چھِ قرآن پران، ہاں؟ اکھ چھُ پران، بوزان بیٚیہِ۔ مےٚ پرنوو یہِ قرآن، مےٚ کرنوو یہِ قیام اللیل، تتھ منٛز پوٚرُم ختمِ قرآن۔ یِمو کوٚر 3 دۄہن ختمِ قرآن۔ کینٛہہ چھِ بانصیب تِم، یِم پرٛٮ۪تھ دۄہ کران ختمِ قرآن۔ کینٛہہ چھِ تِم، یِم رٮ۪تس منٛز دۄیہِ لٹہِ کران ختمِ قرآن۔ یہِ چھُ نصیب، نصیب، یُتھ نصیب آسہِ۔ بیٚیہِ یُتھ تقویٰ آسہِ۔ ہاں؟ عام طور چھِ یِمن سانٮ۪ن مسجدن منٛز، عام نہ عام مسجدن منٛز، چوٗنٛکہِ کُنہِ کُنہِ جایہِ چھِ ختمِ قرآن گژھان، اکھ اکھ پارٕ یِوان پرنہٕ، چھُنہ؟ میکسِمم یِم زیادٕ اکثریت چھِ یہِ کہِ ترٛیٚیِمہِ سپارِ ہٕنٛز کہِ سورہ شریف چھُ پرنہٕ یِوان، چھُنہ یِوان؟ تِم چھِنہٕ کران أسۍ برداشت، تَتھ چھِ أسۍ مولوی صٲبَس وَنان، "جلدی کر۔" اور مولوی صٲب چھُ وَتہِ یِوان، تٔمِس چھُ دَپان، "اَکھ وَنہٕ مےٚ مُقتدیَن تہٕ بہٕ بیٚیہِ مان مےٚ، یہِ چھُنہٕ نہ رکوع منٛزٕے ٹھہران، نہ چھُ سجدَس منٛز ٹھہران۔ نہ چھُ قیامٕے گژھان تَمہِ آیہِ، ییٚمہِ آیہِ قیام گژھُن۔" یہِ گژھِ باضٲبطہٕ آسُن أمۍ قرآن پوٚرمُت۔ أمِس گژھِ نہٕ لار لار آسٕنۍ کہِ وٕنہِ چھُم نِندٕر، بہٕ چھُم بِستر پیاران تہٕ بہٕ کرٕ نِندٕر، یہِ لار لار گژھِ نہٕ آسٕنۍ۔ یہِ گوٚژھ پٔزۍ پٲٹھۍ آسُن قیام اللیل کرن وول تہٕ قرآنٕچ تلاوت کرن وول۔ یہِ گژھِ پٔزۍ پٲٹھۍ آسُن راتس قرآن پرن وول، قرآن بوزن وول۔ أمۍ سٕنٛدِ مُتعلِق وَنہِ قرآن کیٛاہ وَنہِ؟ وَيَقُولُ الْقُرْآنُ مَنَعْتُهُ النَّوْمَ بِاللَّيْلِ فَاشْفَعْ لِي فِيهِ۔ اے میانہِ رۄبا، مےٚ دِتہٕ اجازت، بہٕ کرٕ ہا أمِس قرآن پرن وٲلِس، بہٕ کرٕ ہا أمِس روزدارس، ییٚمۍ دۄہس تھٲے روزٕ، راتس دیُتمس نہٕ شۄنٛگنہٕ کینٛہہ، راتس کرنووُم قیام اللیل، اتھ قیام اللیلس منٛز پرنووُم قرآن مجید۔ اے میانہِ رۄبا، مےٚ دِتہٕ اجازت، بہٕ کرٕ ہا أمِس شفاعت۔ گوٚو روزدارس مُتعلِق کٔژ یِم شفاعت کرنہِ؟ زٕ۔ اکھ یی ماہِ رمضان، بیٚیہِ یی قرآن مجید۔ رۄب کرِ رد، رۄب کرِ یِہُنٛد رد۔ فرمو رسول اللہ صلی اللہ علیہ وسلم، فرمو رۄب کیٛاہ دِیَکھ واپس جواب؟ فیشفع۔ اے ماہِ رمضان، اے قرآن مجید، تُہۍ دۄشوٕنی چھُس بہٕ دِوان اجازت، کٔرِو شفاعت۔ کٔرِو شفاعت۔ تۄہہِ چھو اجازت رۄب دِوان۔ کٔرِو شفاعت۔ تہٕ مگر میانیو عزیزو، گژھن پٔزۍ پٲٹھۍ روزدار آسٕنۍ۔ یِمو اکھ آسہِ روزٕ تھوٚومُت، پنُن ظٲہری نفس آسٮ۪کھ پتھ تھوٚومُت، بیٚیہِ آسن شہواتو، لغویاتو نِش پتھ، پتھ۔ تتھ چھِ ونان روزٕ۔ اور قرآن پرن وٲلۍ گٔے تِم، یِم نہٕ بس یِمنٕے کینٛژن لۄکٹٮ۪ن لۄکٹٮ۪ن سورن ہٕنٛز تراویح پرن کینٛہہ، یہِ تہِ چھُ جٲیز۔ مگر کوٗشِش کرن نہ، أسۍ پرو تیوٗتاہ قرآن، تیوٗتاہ قرآن کہِ سٲنِس حقس منٛز یی قیامتُک دۄہ گوٲہی قرآن مجید لگہِ، یِم چھِ تِم بندٕ، یِم مےٚ تھٲے بیدار راتس، مےٚ پوٚرمُت قرآن مجید۔ بہرحال، گۄڈٕنیُک یُس اَسہِ چھُ ماہِ رمضان، فرمو رسول اللہ صلی اللہ علیہ وسلم، أوله رحمة وأوسطه مغفرة وآخره عتق من النار۔